اکہِ دۄہ انان تشریف روح الامین جبرائیل علیہ السلام در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے خدمتس منٛز وٲتۍ، دوٗرِ پیٚیہِ نظر، اورٕ چھُ اکھ صحابی یِوان۔ جبرائیل علیہ السلام چھُ خدمتس منٛز عرض کران، ٹاٹھہِ نبی، تۄہہِ چھُوا پَے یہِ کُس صحابی یورٕ پکان؟ رسول رحمتو فرموس، یہِ چھُ دوٗر، کُس چھُ؟ فرموس، یا رسول اللہ، یہِ حض چھِ حضرت ابو ذر غفاری۔ یہِ حض چھِ حضرت ابو ذر غفاری۔ حضرت رسول تاجدار صلی اللہ علیہ وسلم فرمو، اے جبرائیل، ژےٚ کِتھ کٔنۍ چھُے برونٛٹھٕے أمۍ سُنٛد تعارف؟ حضرت جبرائیل علیہ السلام فرمو، رسول کریم صلی اللہ علیہ وسلم، هذا أشهر عندنا منه عندكم۔ ٹاٹھہِ نبی، تیوٗتاہ چھُنہٕ یہِ رویہِ زمینس پٮ۪ٹھ مشہوٗر کینٛہہ، یوٗتاہ یہِ مشہوٗر چھُ کوٚرمُت پروردگارس فرشتن ہٕنٛدٮ۪ن مخلوقن منٛز۔ ٹاٹھہِ نبی، انسانن منٛز چھُنہٕ یہِ تیوٗتاہ مشہوٗر کینٛہہ، یوٗتاہ یہِ فرشتن منٛز مشہوٗر چھُ۔ رسول کریم صلی اللہ علیہ وسلم فرمو فوراً حضرت جبرائیل علیہ السلامس، بما نال هذه الفضيلة؟ اے جبرائیل، أمِس کیازِ ییٖژاہ فضیلت عطا کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ جل شانہ؟ رسول کائنات صلی اللہ علیہ وسلم یُتھُے یہِ سوال کوٚر، جواب دیُت جبرائیل علیہ السلام، فرمونس، ٹاٹھہِ نبی، ابو ذرس اندر چھِ زٕ صفت۔ اللہ تعالیٰ بوٗزِن تِم ییٖتن اَسہِ تہِ۔ کیٛاہ گژھِ کم خداے؟ کیٛاہ کم گژھِ؟ والحمد لله على كل حال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. آمين يا رب العالمين. واجب الاحترام معزز سامعین محترم، برادران عزیز، ملت اسلامیہ کے غیور نوجوانوں، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ ہر قسمٕکۍ حمد و ثنا، شکر و سپاس، بزرگی تہٕ برتری، شہنشاہی کبریائی سزاوار ذات ذوالجلال حضرت اللہ جل شانہ عم نوالہ۔ بے شمار تہٕ لاتعداد درود و سلامن ہٕنٛز بٲرِش ٲسِن بر ذات اقدس جناب محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلمن ہٕنٛدِ ذات اقدسس پٮ۪ٹھ، یِم تمام اُمتٕکۍ غمخوار پیغمبر چھُ۔ نوجوانو تہٕ بزرگو، مسلمانن خٲطرٕ چھُ اہم ترین نصیحت تمن کلامن منٛز آسان، یِم کلام پننہِ دہانِ مبارکہٕ ارشاد فرمٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک یتھ منٛز ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، یُس بارہا تہنٛدیو کنو منٛز گُزریاو، تۄہہِ پننیو گوشو سماعت کوٚرو، سُہ گوٚو یہِ زِ رسول پاک صلی اللہ علیہ وسلمو فرمو کہ میون اُمتی گژھِ کینٛژھو تِمو چیٖزو نِش دوٗر روزُن، یِم چیٖز أکِس میٲنِس اُمتیَس ہلاکتُک سبب بنن۔ بیٚیہِ دۄہراوو سُہ حدیث مبارک۔ رسول پاک صلی اللہ علیہ وسلم فرمو، وَأَمَّا الْمُهْلِكَاتِ، تِم ترٛےٚ چیٖز یِم میانہِ اُمت کہِ ہلاکُک سبب بنن۔ تتھ منٛز چھُ گۄڈٕنیُک چیٖز هَوًى مُتَّبَعٌ، تِم نفسٲنی خواہشات یِمن اتباع کٔرِتھ انسان زندگی گُزارِ۔ نفس دی حکم، بیٚکہِ اَندٕ آسہِ تتھ سۭتۍ ٹکراوان رسول رحمتن ہُنٛد فرمان، پروردگار سُنٛد حکم۔ اتھ جایہِ چھِ مومنان صفت یہِ، ییٚمہِ ساتہٕ مومنن برونٛہہ کنہِ اللہ تعالیٰ سُنٛد حکم چھُ یِوان بیان کرنہٕ، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ فرمان سۭتۍ یِم آشنا چھُ یِوان کرنہٕ۔ مومن چھُ آسان، یہِ چھُ دپان، میانہِ خٲطرٕ چھُ کامیٲبی خدایہِ سٕنٛدِس حکمس، رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس فرمانس منٛز۔ میٲنِس نفسس چھُنہٕ تتھ جایہِ کٕہٕنۍ تہِ گُنجٲیش کینٛہہ۔ دوٚیِم فرمووُکھ ارشاد رسول رحمتو صلی اللہ علیہ وسلمو، دوٚیِم چیٖز چھُ، سُہ گوٚو اگر انسانس مال آسہِ، مال چھُنہٕ پننہِ منمٲنی پٮ۪ٹھ خرٕچ کرُن کینٛہہ، بلکہِ یِمن چیٖزن منٛز خرٕچ کرنُک حکم دیُت حضرت رسول رحمت صلی اللہ علیہ وآلہ وسلمو، تِمن چیٖزن منٛز خرٕچ کٔرِتھ پننہِ کامیٲبی ہٕنٛز وتھ ہموار کرٕنۍ، یہِ چھُ أکِس مومنہٕ سُنٛد شیوہ آسان، یہِ چھُ أکِس مومنہٕ سُنٛد عملی نموٗنہٕ آسان۔ کیازِ رسول تاجدار صلی اللہ علیہ وسلمو فرمو، روزِ قیامتٕکۍ دۄہ ہٹن نہٕ انسانس قدم توٚتانۍ کینٛہہ، یوٚتانۍ نہٕ پانٛژن چیٖزن ہٕنٛدِس بارس منٛز أمِس رۄبِ کائنات گۄڈٕ سوال کرِ۔ لا تزال قدما ابن آدم حتى يسأل عن خمس، عن عمره فيما أفناه، وعن شبابه فيما أبلاه، وعن ماله من أين اكتسبه، وفيما أنفقه۔ ہم ژور چیٖز چھِنہٕ مےٚ بیان کرٕنۍ کینٛہہ، بلکہِ یتھ منٛز آسن مالس متعلق زٕ سوال۔ کما کہاں سے لایا، کہاں سے کما کے لایا، کہاں پر خرچ کیا۔ مال چھُنہٕ پننہِ جسمٕچ منمٲنی خٲطرٕ کینٛہہ، مال چھُنہٕ دُنیاہس منٛز بیٚکہِ سٕنٛدِ دھوکہٕ بٲزی خٲطرٕ کینٛہہ، بلکہِ مال یُس پروردگارن انسانس دیُت، یہِ گژھِ تِمن وتن منٛز خرٕچ کرُن، تاکہِ یہِ مال بنہِ نہٕ روزِ قیامتٕکۍ دۄہ انسانس خٲطرٕ وبال کینٛہہ۔ پروردگارن کوٚر قرآن پاکس منٛز صاف الفاظن منٛز اعلان، ولا يحسبن الذين يبخلون بما آتاهم الله من فضله هو خيرا لهم بل هو شر لهم سيطوقون ما بخلوا به يوم القيامة۔ تِم لوٗکھ مہٕ کٔرِن گُمان کینٛہہ، یِمو مالس منٛز کنجوسی کٔر، یُس مال تِمن پننہِ فضلہٕ سۭتۍ عطا کوٚر ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ سيطوقون ما بخلوا به يوم القيامة۔ جب نیک کاموں میں خرچ کرنے کا وقت آتا ہے، اس وقت یہ جی چراتا ہے، اس وقت یہ کنجوسی کرتا ہے، اس وقت یہ منہ کو چھپاتا ہے، کہیں مجھے خیر کے مصارف میں خرچ کرنے کا موقع نہ آئے۔ اللہ تعالیٰ چھُس ونان، یہِ سمجھی زن ژٕ کینٛہہ، ژےٚ کٔرٕتھ عقل مندی، یہِ سمجھی زن ژٕ کینٛہہ، ژےٚ کیٛاہ کٔرٕتھ چالٲکی۔ سيطوقون ما بخلوا به يوم القيامة۔ یہِ مال غٲر مصرفن منٛز خرٕچ کٔرِتھ، اتھ مالس پٮ۪ٹھ کنجوسی تہٕ بخل کٔرِتھ، یہِ چھُکھ ژٕ پننہِ خٲطرٕ شاہمار تیار کران۔ رسول رحمت صلی اللہ علیہ وسلمو کٔر اتھ عجیب عجیب اندازس منٛز تشریح۔ روزِ قیامتٕکۍ دۄہ یی یِہوٚے مال شجاع اقرع بٔنِتھ۔ شجاع اقرع گوٚو سُہ زہریلا سانپ، سُہ زہریلا شاہمار۔ رسول رحمت صلی اللہ علیہ وسلمو کوٚر تِہنٛدِس بارس منٛز تشریح۔ اگر یہِ شاہمار یتھ رویہِ زمینس پٮ۪ٹھ اکھ ٹوٚپھ دی، اگر یہِ شاہمار یتھ رویہِ زمینس پٮ۪ٹھ اکھ ٹوٚپھ دی، محمد عربی صلی اللہ علیہ وسلمو کوٚر ایکسپلین پننہِ دہانہِ مبارکہٕ سۭتۍ، فرمووُکھ، میانیو صحابو، روزِ قیامتس تام ہیٚکہِ نہٕ زمین سبزار وۄپدٲیِتھ کینٛہہ۔ یوٗتاہ آسہِ أمِس زہر۔ ییٚلہِ یہِ مال برونٛہہ کنہِ گژھِ شُرُپ بٔنِتھ، شاہمار بٔنِتھ، پتہٕ ونٮ۪س یہِ بندٕ، ژٕ کیٛاہ؟ یہِ دپٮ۪س، ٹاٹھیا، بہٕ نہ چھُس نہٕ وۄپر کینٛہہ، بہٕ نہ چھُس نہٕ چون وۄپر کینٛہہ۔ أنا مالك، أنا كنزك، بہٕ چھُس چون مال، یُس سُرفہٕ کہِ شکلہِ منٛز وٕنکٮ۪س پروردگارن برونٛہہ کُن اوٚن۔ أنا كنزك، ژےٚ کوٚرُتھ بخل، ژےٚ کٔرٕتھ کنجوسی۔ توے فرمو رسول پاک صلی اللہ علیہ وسلمو، یُس گناہ میٲنِس امتس ہلاک کرِ، یُس گناہ میٲنِس امتس ہلاکت کِس کریرِس منٛز ژھٕنہِ، ہلاکت چہِ تبٲہی منٛز ژھٕنہِ، وہ یہی دوسرا گناہ ہے۔ سُہ گوٚو مالس پٮ۪ٹھ کنجوسی کرٕنۍ، مالس پٮ۪ٹھ بخل کرُن۔ اللہ تعالیٰ کٔرِن پوٗرٕ امتس رٲچھ تہٕ حفاظت۔ اور ترٛیٚیِم، اتھ کرے مےٚ تھوڑا بہت تشریح۔ ترٛیٚیِم چیٖز یُس از سمجھُن چھُ، مختصر الفاظن منٛز سمجھاوٕ بہٕ، سُہ گوٚو یہِ، رسول رحمت صلی اللہ علیہ وسلمو فرمو، ترٛیٚیِم گناہ، یہِ سمجھزیو تُہۍ سٲلِم نوجوان اور سٲلمن بزرگن، یِمن وۄنۍ زندگی ہُنٛد واریاہ حصہٕ درٛاو، کیازِ عمر چھُ تِتھ کٔنۍ انسانس گلان، یِتھ کٔنۍ یتھ تژوٕنِس تاپس منٛز شِنہٕ ڈٔلۍ چھُ گلان۔ یہ پتہ نہیں چلتا ہے، ہو رہی ہے عمر مثل برف کم، چپکے چپکے رفتہ رفتہ دم بدم، سانس ہے اک رہروِ ملکِ عدم، یہ اچانک جائے گا اک روز تھم۔ یہِ شاہ چھُ اکہِ ملکِ دوامُک، اکہِ تمہِ زندگی ہُنٛد اکھ مسافر اکھ، یُس زندگی نہٕ پتہٕ ختم گژھِ کینٛہہ۔ لہذا یتھ مسافرس تہِ گژھِ عنقریب شاہٕے بنٛد، یہِ گژھِ پننہِ میٚژِ حوالہٕ۔ لہذا ٹاٹھیو، ترٛیٚیِم گناہ یُس فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ سمجھٲیِن سُہ اَسہِ سٲلمن، تتھ منٛز چھُ ییٚمہِ قومُک بوٚڑ بار نفر تہِ مبتلا، ییٚمہِ قومُک لۄکُٹ سے لۄکُٹ انسان تہِ مبتلا، تتھ منٛز چھُ ملٲزم تہِ مبتلا، تتھ منٛز چھُ اکھ عام مزوٗر تہِ مبتلا، تتھ منٛز چھُ تٲجر تہِ مبتلا، حٲکم تہِ مبتلا، محکوم تہِ مبتلا، ملٲزم تہِ مبتلا، مزدوٗر تہِ مبتلا، آقا تہِ مبتلا، غلام تہِ مبتلا۔ لیکن رسول کریم صلی اللہ علیہ وسلم فرمو ارشاد، إعجاب المرء بنفسه وهي أشدهن۔ او میانہِ امتیو، یُس یِمو ترٛیٚیو گناہو منٛز سٲلمو کھۄتہٕ سخت تریٖن گناہ چھُ، یُس انسانس تباہ تہٕ برباد کرِ، اللہ تعالیٰ کٔرِن پوٗرٕ امتس کینسر نِش رٲچھ، ٹیومر نِش رٲچھ، مہلک امراضو نِش رٲچھ۔ تیٖژاہ چھنہٕ تِم بٮ۪مارِ خطرناک کینٛہہ، ییٖژاہ رسول کریم صلی اللہ علیہ وسلمو فرمو، یہِ بٮ۪مٲرۍ چھِ خطرناک۔ عرض کوٚرُکھ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یہِ کُس گناہ چھُ؟ حکم فرمو، ارشاد فرمو رسول رحمتو، سُہ گوٚو یہِ گناہ، انسان اپنے آپ کو کچھ سمجھنے لگے، سمجھنے لگے، ہم بھی کسی سے کم نہیں۔ ہتا انسان کیٛاہ چھُکھ ژٕ؟ نظر ترٲیِو، اللہ گواہ، ییٚلہِ ییٚمہِ اُمتٕچ اکھ اکھ خبر چھُ برونٛہہ کُن یِوان، خبر چھُ برونٛہہ کُن یِوان، ہم سے زیادہ سابقہ پڑتا ان لوگوں کا۔ ییٚلہِ تہِ کانٛہہ یی، حضرت ژٕ چھُکھ حض ٹھیٖک؟ یہِ چھُ بالکل جسمہٕ اعتبارٕ فٹ آسان، بظٲہِر چھُ باسان أمِس چھُنہٕ کِہیٖنۍ، لیکن ییٚلہِ أمۍ سٕنٛدۍ اندروٗنی حالات چھُ بوزان، ییٚلہِ أمۍ سٕنٛدۍ اندروٗنی مسٲیِل چھُ بوزان، ییٚلہِ یہِ پتہٕ پنٕنۍ زُبان چھُ کھولان، تتہِ چھِ نوجوانو تسلی گژھان، پروردگارا، رٲچھ تہٕ حفاظت کٔرزِ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، پنُن پان ٲسۍزیو نہٕ زانان کِہیٖنۍ۔ یاد تھٲیزیو ٹاٹھیو، علماء چھُ لیکھان، مفسرین چھُ لیکھان، محدثین چھُ لیکھان، عارفین چھُ لیکھان، صوفیاء چھُ لیکھان، دپان ییٚمہِ ساتہٕ انسانس پنُن پان خۄش لگہِ گژھُن، تمہِ ساتہٕ چھُ یہِ پروردگارس کھران۔ یوٗتاہ أمِس پنُن پان لگہِ، بہٕ چھُس کُس تام براے، تمہِ کھۄتہٕ زیادٕ چھُ یہِ رۄب سٕنٛدٮ۪ن نظرن منٛز گِران۔ رۄبن کوٚرنس تتھ علاج، اے انسان، فلینظر الانسان مما خلق، خلق من ماء دافق، یخرج من بین الصلب والترائب، انہ علی رجعہ لقادر۔ اے انسان، ییٚمہِ ساتہٕ ژےٚ پننِس پانس پٮ۪ٹھ عجب ٲسی یِوان، ییٚمہِ ساتہٕ ژےٚ پننِس پانس پٮ۪ٹھ تکبر ٲسی یِوان، ییٚمہِ ساتہٕ ژےٚ پنُن پان باسان ٲسی کینٛہہ، تمہِ ساتہٕ ٲسۍ زِ نظر تراوان، ژٕ کمہِ چیٖزٕ پٮ۪ٹھ چھُنکھ پٲدٕ کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ خلق من ماء دافق۔ اے انسان، اگر ژےٚ سُہ آبہٕ قطرٕ پلوس لٲری، ژٕ چھُکھ نہٕ یہِ گوارے کران، ژٕ کیٛاہ نیرکھ نٮ۪بر؟ ژٕ ہٮ۪ککھ نہٕ سُہ آبہٕ قطرٕ ہٮ۪تھ نماز پٔرِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ روزٕ تھٲیِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ تلاوت کٔرِتھ کینٛہہ، ژٕ ہٮ۪ککھ نہٕ سُہ لٲگِتھ بازر گٔژھِتھ کینٛہہ۔ اے انسان، ژےٚ چھِ یوٗت پننہِ پانٕچ تسلی گژھان، یوٚتام نہٕ ژٕ غسل کرکھ، توٚتام چھُے نہٕ ژےٚ اطمینان مِلان کینٛہہ۔ بیٚکِس جایہِ سورہ عبسس منٛز اعلان کران، ذاتِ ذوالجلال حضرت اللہ جل شانہ، قتل الانسان ما اکفرہ، من ای شیء خلقہ، من نطفۃ خلقہ فقدرہ۔ دپان، ہلاک گٔژھِنۍ یہِ انسان، یہِ کوتاہ انکار کران پروردگارس، حالانکہ أمِس چھُنہٕ پَے کہِ بہٕ کَمہِ چیٖزٕ پٮ۪ٹھ گوس پٲدٕ۔ خلق من ماء دافق، یہِ بنیو یہِ انسان اکہِ ناپاک قطرٕ نِش۔ توے گٔے آیت نٲزِل بر ذاتِ محمد رسول اللہ، چانہِ تہٕ میانہِ علاج خٲطرٕ، روحٲنی مرض کہِ علاج خٲطرٕ کٔر رۄبِ کائناتن آیت نٲزِل بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹاٹھہِ نبی، یِمن ؤنِو پننٮ۪ن اُمتین، فلا تزکوا انفسکم، پننہِ پانٕچ پٲکی ٲسۍزیو نہٕ بیان کران، پنُن پان ٲسۍزیو نہٕ ہیوٚر قرار دِوان کینٛہہ۔ ہو اعلم بمن اتقی، رۄب چھُ زانان چھٔلِتھ تہٕ چھٔکِتھ کُس چھُ، رۄب چھُ زانان کُس چھُ متقی تہٕ پرہیزگار۔ نوجوانو، ییٚلہِ تہِ زانٛہہ خیال آسہِ یِوان، رسول رحمتن ہٕنٛدۍ تِم ارشاد کٔرۍ یاد۔ نبی محترمس کھۄتہٕ کُس اوس یتھ کائناتس کھٔسِتھ؟ رسول رحمتن برابر کُس اوس یس رۄب ونہِ پانے، ٹاٹھہِ نبی، ژٕ حض چھُکھ سُہ پیغمبر ییٚمِس رۄب سٕنٛدِ پتہٕ یتھ کائناتس منٛز مرتبہٕ چھُ، مقام چھُ، رفعت چھُ، شان چھُ، عظمت چھُ۔ لیکن محمد رسول اللہ صلی اللہ علیہ وسلمن کوتاہ تواضع، نبی محترمن کۭژاہ نیستی۔ مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔ ییٚتہِ چھُ صوفیان نِش بیٚہوان، ییٚتہِ چھُ عارفیٖنن نِش بیٚہوان، تِم چھِ اتھ میس ؤری وادن علاج کران۔ دپان، ہیو ٹاٹھا، اگر ژےٚ زندگی منٛز مے ٲے، تیٚلہِ گژھکھ ژٕ تِتھے کٔنۍ تباہ، یِتھ کٔنۍ بوٚڑ بار مالدار ٲسِتھ فرعون تباہ گوٚو، بوٚڑ بار حٲکِم ٲسِتھ فرعون تباہ گوٚو، یِتھ کٔنۍ بوٚڑ بار مالدار ٲسِتھ قارون تباہ گوٚو۔ تٔمِس ژاے یِہے بٮ۪مٲرۍ، تٔمِس کیٛاہ گوٚو؟ رۄبن دوٚپنس، احسن کما احسن اللہ الیک۔ او قارون، احسان کر تِتھے کٔنۍ، یِتھ کٔنۍ ژےٚ پٮ۪ٹھ احسان کوٚر ذاتِ پاکہِ حضرتِ۔ کٲنٛسہِ چھِ صلٲحیت، یہِ چھَس نہٕ پنٕنۍ کینٛہہ۔ کٲنٛسہِ چھُ اقتدار، یہِ چھُس نہٕ پنُن کینٛہہ۔ کٲنٛسہِ چھُ کانٛہہ منصب، یہِ چھُس نہٕ پنُن کینٛہہ۔ کٲنٛسہِ چھِ شکل و صوٗرت، یہِ چھُس نہٕ پنُن کینٛہہ۔ انسان گژھِ پننِس پانس پٮ۪ٹھ سنُن، پروردگارا، اگر مےٚ معموٗلی جسمس منٛز گوٚو کینٛہہ، بہٕ کتھ لایق روزٕ؟ بہٕ کتھ لایق روزٕ؟ مےٚ چھِ تِمن نوجوانن کُن تہِ نظر کُنہِ ساتہٕ پٮ۪وان، اللہ تعالیٰ کٔرِن معاف۔ یا صُبحٲے پنُن عزیٖز اکھ، مےٚ چھُ تتہِ پٮ۪ٹھ بے قرٲری، بے چینی چھُ یتھ جسمس، دِلس بے قرٲری چھُ۔ اللہ کی قسم، سُہ پوٚز ونان۔ اوترٕ سمکھیو مےٚ سُہ صاحب، مےٚ دوٚپمَس، "تُہۍ چھِو ٹھیٖک؟" دوٚپُن، "ڈاکٹر گوٚمُت دربٕدر، تٔمِس چھُنہٕ پَیی بہٕ چھُس نارمل۔ تٔمِس چھُنہٕ پَیی بہٕ چھُس نارمل۔ مےٚ باسان سُہ چھُ پونٛسہٕ کھٮ۪نٕچ کٲمہ کران، لیکن اللہ گواہ، اللہ گواہ، بالکل نارمل۔ چلتا بھی اچھے طریقے سے، اٹھتا بھی اچھے طریقے سے، کھاتا بھی اچھے طریقے سے، پیتا بھی اچھے طریقے سے، سوتا بھی اچھے طریقے سے، نارملائز زندگی گزارتا ہے۔ اپنے خاندان میں رہ کے کسی کو نہیں لگتا ہے یہ بیمار ہے۔" لیکن معمولی ییٚمہِ ساتہٕ پیٹ سکین کوٚرُکھ، ڈاکٹرن دوٚپنس، "فوراً واتنٲیِو نٮ۪بر، یہِ چھُ تھٲرڈ سٹیج ہیوٚر ووتمُت۔" مےٚ چھُنہٕ یِوان سمجھ، أسۍ کَتھ پٮ۪ٹھ تُلو وۄٹہٕ یَتھ رویہِ زٔمیٖنَس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم آو وننہٕ ٹاٹھہِ نبی، یا رسول اللہ صلی اللہ علیہ وسلم، "واقصد فی مشیک"، وارٕ وارٕ گژھِ پکُن۔ متکبرانہ آیس منٛز گژھِ نہٕ پکُن کینٛہہ، لیکن تواضع کوتاہ اوس رسول رحمتن صلی اللہ علیہ وسلم۔ بہٕ ونٛدس زُو تتھ کردارس، بہٕ لگس بلایہِ، میانہِ جسمہٕ کہِ خوٗنُک اکھ اکھ قطرٕ لٔگنس تِمن پایہِ نازن بلایہِ۔ ییٚلہِ پکان ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، عاجزی ٲس ییٖژاہ، نیستی ٲس ییٖژاہ، تواضع اوس یوٗتاہ۔ ییٚلہِ باسے یہِ صاحب لوٚگ مےٚ کھۄژنہِ، ییٚلہِ باسے یہِ صاحب لوٚگ مےٚ سۭتۍ ملاقات کرنہٕ وقتہٕ کیٛاہ؟ گۄڈٕنیُک تواضع کیٛاہ اوس؟ رسول رحمت ٲسۍ نہٕ کُنہِ خاص مخصوٗص جایہِ بیٚہوان کینٛہہ، یِتھ کٔنۍ أسۍ چھِ۔ أسۍ بیٚہمو کُرسی پٮ۪ٹھ، صاحبس گژھِ بٔڑ کُرسی، اللہ تعالیٰ دِیِنکھ یہِ کُرسی، لیکن دِل گژھِ صاف روزُن۔ کسی کے متعلق کبھی بھی نہیں سوچنا چاہیے چھوٹا ہے۔ اللہ کے دربار میں سب چھوٹے۔ ایھا الناس انتم الفقراء، او لوگو، تم سب محتاج ہو، چاہے کوئی حاکم ہے، محکوم ہے، آقا ہے، غلام ہے، ملازم ہے، مزدور ہے، کرسی پر بیٹھنے والا حاکم ہے اور زمین پر بیٹھنے والا مزدور ہے، رب کے سامنے تم سب محتاج ہو۔ یِتھ کٔنۍ أکِس فقیٖرس حیثیت چھُ سانٮ۪ن نظرن منٛز، رۄب سٕنٛدٮ۪ن نظرن منٛز چھِ تمام انسٲنیتس یِہے نظر۔ اور تتہِ چھُ سُہ بوٚڑ یُس دُنیہٕچن نظرن منٛز پننِس پانس سٲلمو کھۄتہٕ لۄکُٹ چھُ سمجھان۔ تتہِ چھُ سُے بوٚڑ۔ أکۍ صاحبن ووٚن، دوٚپُن، "کھل گئی جب سے میری چشمِ بصیرت، کھل گئی جب سے میری چشمِ بصیرت، اپنے ہی نظروں سے میں تو گر گیا۔" تمہِ ساتہٕ چھِنہٕ تٔمِس بیٚکِس ییٚتہِ کیٛاہ چھُ گوٚمُت، ییٚتہِ چھُ ہر کانٛہہ بیٚکِس سَنان، تٔمِس چھُ پَنُن پان سٲد باسان، تٔمِس چھُ پَنُن پان اہل اللہ باسان، تٔمِس چھُ پَنُن پان نیک باسان۔ تٔمۍ پٔر نٮ۪ماز اکھ، سُہ چھُنہٕ پانَس برابر کٲنٛسے دِوان۔ اَمیُک مطلب گوٚو، أمِس لٔگۍ لُکہٕ ہٕنٛدۍ عٲب نظرِ یِنۍ، پَنٕنۍ عٲب گٔے أمِس مٔشِتھ۔ حضرت پیرانِ پیر شیخ سید عبدالقادر جیلانی رحمت اللہ علیہ فرماوان، اے انسان، ییٚمہِ ساتہٕ ژٕ کٲنٛسہِ کُن عٲبٕچ اونٛگٕر تُلکھ، یاد تھٲیزِ، یہ انگلی کو اس کی طرف ایک مرتبہ اٹھ رہی ہے، پہلے تو چار انگلیاں تجھے اپنے عیب کی طرف دکھائی دیتی ہیں۔ گۄڈٕنیتھ چھی ژےٚ پنٕنۍ عٲب۔ رۄبن ووٚن توے، "فلا تزکوا انفسکم"۔ پنٕنۍ پٲکی ٲسۍزیو نہٕ بیان کران۔ پنٕنۍ پٲکی ٲسۍزیو نہٕ۔ صحابن کیٛاہ تواضع دیُت رسول کریمو؟ کیُتھ گٔے ڈیولپ تِم؟ اور کوتاہ کوٚرُکھ تِہُنٛد مایِنڈ ڈیولپ، تِہُنٛد بٲطِن کوتاہ ڈیولپ گوٚو، کوتاہ تواضع ژونُکھ تِمن منٛز۔ امام رازی رحمت اللہ علیہ تفسیر کبیرس منٛز میانیو نوجوانو روایت اکھ نقل کران۔ اکہِ دۄہ انان تشریف روح الامین جبرائیل علیہ السلام در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے خدمتس منٛز وٲتۍ، دوٗرِ پیٚیہِ نظر، اورٕ چھُ اکھ صحابی یِوان۔ جبرائیل علیہ السلام چھُ خدمتس منٛز عرض کران، ٹاٹھہِ نبی، تۄہہِ چھُوا پَے یہِ کُس صحابی یورٕ پکان؟ رسول رحمتو فرموس، یہِ چھُ دوٗر، کُس چھُ؟ فرموس، یا رسول اللہ، یہِ حض چھِ حضرت ابو ذر غفاری۔ یہِ حض چھِ حضرت ابو ذر غفاری۔ حضرت رسول تاجدار صلی اللہ علیہ وسلم فرمو، اے جبرائیل، ژےٚ کِتھ کٔنۍ چھُے برونٛٹھٕے أمۍ سُنٛد تعارُف؟" حضرت جبرائیل علیہ السلام فرمو رسول کریم صلی اللہ علیہ وسلم، "هذا أشهر عندنا منه عندكم۔" ٹاٹھۍ نبی، تیوٗتاہ چھُنہٕ یہِ رویہِ زٔمیٖنَس پٮ۪ٹھ مشہوٗر کینٛہہ، یوٗتاہ یہِ مشہوٗر چھُ کوٚرمُت پروردگارس فرشتن ہٕنٛدٮ۪ن مخلوقن منٛز۔ ٹاٹھۍ نبی، انسانن منٛز چھُنہٕ یہِ تیوٗتاہ مشہوٗر کینٛہہ، یوٗتاہ یہِ فرشتن منٛز مشہوٗر چھُ۔ رسول کریم صلی اللہ علیہ وسلم فرمو فوراً حضرت جبرائیل علیہ السلامس، "بما نال هذه الفضيلة؟" اے جبرائیل، أمِس کیٛازِ ییٖژاہ فضیلت عطا کٔرمٕژ ذات ذوالجلال حضرت اللہ جل شانہ؟ رسول کائنات صلی اللہ علیہ وسلم یُتھُے یہِ سوال کوٚر، جواب دیُت جبرائیل علیہ السلام، فرمونس، ٹاٹھۍ نبی، ابو ذرس اندر چھُ زٕ صفت۔ اللہ تعالیٰ بوٗزِن تِم ییٖتن اَسہِ تہِ۔ کیٛاہ گژھِ کم خداے؟ کیٛاہ کم گژھِ؟ أسۍ ونوس سٲیِل بٔنِتھ، محتاج بٔنِتھ، پروردگارا چانٮ۪ن کریٖمی ہٕنٛدٮ۪ن خزانن ہٕنٛدۍ سٲیِل بٔنِتھ، دُنیہکٮ۪ن مریضن پٮ۪ٹھ نظر ترٲیِتھ چھِ وَنان، کریما گنج فضلس کیٛاہ گژھی کم؟ پتہٕ ونوس، بہٕ آسَے برستل ژٕ مشکل کرُم حل۔ أسۍ تہِ ونوس، پروردگارا، یِم صفت ژےٚ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہس عطا آسے کٔرمٕژ، اَسہِ چھے نہٕ دُنیہٕچ شہرت ضروٗرت کینٛہہ۔ ٹاٹھیو، ییٚلہِ انسان محبوب چھُ گژھان در دربارِ حضرت اللہ جل شانہ، بخاری شریفٕچ روایت چھُ، "ان اللہ اذا احب عبدا نادى جبرائیل"، ییٚمہِ ساتہٕ پروردگار عالمین کٲنٛسہِ بندس سۭتۍ محبت کران چھُ، جبرائیل علیہ الصلوۃ والسلامن ناد دِوان، "اے جبرائیل، انی احب فلانا"، ژےٚ چھِ یہِ پاے؟ کیٛاہ حض پروردگارا، بہٕ چھُسے رویہِ زٔمیٖنس پٮ۪ٹھ فلٲنۍ بندس سۭتۍ محبت کران۔ امہِ محبتٕچ بُنیاد کیٛاہ چھُ آسان؟ یُس حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہس ٲس۔ جبرائیل، مےٚ وَن تہٕ، پروردگارن کیٛازِ دِژمٕژ أمِس ابو ذر صٲبس ییٖژاہ بٔڑ فضیلت؟ حالانکہ صحابن منٛز سٲلمو کھۄتہٕ دُنیٲوی اعتبار لو، دُنیٲوی اعتبار لو، یہِ گوٚو سُہ صحابی ییٚمۍ سٕنٛدِس گرس منٛز وقتس ٲس نہٕ رۄپے تہِ موٗجوٗد آسان کینٛہہ۔ ییٚلہِ یہِ رسول رحمتن برونٛہہ کنہِ اکہِ دۄہ درٛاو، رسول رحمتن گٔے چشمانِ مبارک اشکہٕ بار، رسول رحمت چھُ ودان۔ ابو ذر غفاریَن ترٲونس رویہِ مقدسس کُن نظر، دوٚپنس، "میانہِ ٹاٹھہِ پیغمبر، تُہۍ کیٛازِ ودان؟" دوٚپُس، "ابو ذر، چانہِ تتھ بے بسی تہٕ بے کسی پٮ۪ٹھ چھم نظر پٮ۪وان۔ ییٚمہِ ساتہٕ ژٕ ییٚمہِ دُنیا نیرکھ، ژٕ نیرکھ تنہا۔ ییٚمہِ ساتہٕ ژٕ ییٚمہِ دُنیا نیرکھ، ژٕ نیرکھ۔" یہِ اوس ٲخری عمرِ منٛز لوٗر تُلان اتھس کٮ۪تھ۔ او صحابو، تُہۍ کیٛازِ مال جمع کران؟ تُہۍ کیٛازِ گرس منٛز یِم رۄپیہِ؟ یہ ان کو مارتا تھا۔ تمہِ پتہٕ کوٚر عثمان غنی رضی اللہ تعالیٰ عنہ آرڈر، نبی سٕنٛز بشارت گٔے پوٗرٕ۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ ہیٚکہِ نہٕ اسہِ منٛز روٗزِتھ کینٛہہ، کیٛازِ أمۍ سُنٛد تقویٰ چھُ واریاہ اعلیٰ۔ اس کو جنگل میں ڈالو۔ یہِ ترٛٲیِن کتہِ؟ جنگلس منٛز۔ تٔتی آیس وفات۔ جبرائیل، أمِس کیٛازِ ییٖژاہ فضیلت؟ عظمت والہِ پیغمبر، أمِس چھِ زٕ صفت۔ أمِس چھُ نمبر اکھ، ییٚلہِ یہِ رویہِ زٔمیٖنس پٮ۪ٹھ پکان چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ رویہِ زٔمیٖن کیو تمامو انسانو کھۄتہٕ پنُن پان سٲلمو کھۄتہٕ کمتر سمجھان۔ کیٛاہ چھُ سمجھان؟ کمتر سمجھان۔ بیٚیہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم ییٚلہِ تہِ وٕچھِو تُہۍ، ییٚلہِ یہِ وَتہِ آسہِ پکان، خلوتس منٛز آسہِ، جلوتس منٛز آسہِ، مجلس منٛز آسہِ، محفل منٛز آسہِ، ٹاٹھہِ نبی أمۍ سٕنٛز زبان وٕچھِو تُہۍ چلان۔ زبان کَمہِ اعتبار چھِ چلان آسان؟ وتعمل لسانك في ذكر۔ نبی صٲبن کٔرنس اکہِ دۄہ نصیحت، دوٚپنس، ابو ذر، رضی اللہ عنہ۔ میٲنۍ چھے نصیحت، یہِ زبان چھے پروردگار سٕنٛز دِژمٕژ امانت، یہِ ٲسۍ مستقل تسٕنٛدِ ذِکرِ منٛز مبتلا تھاوان۔ اور یہِ اوس یی ذِکر کران، فرمونس، یا رسول اللہ، یہِ چھِ ییٖژ قرآنٕچ تلاوت کران، أمۍ سٕنٛدِس تلاوتس پٮ۪ٹھ چھِ عرشہِ کٮ۪ن فرشتن رشک یِوان۔ عرشہِ کٮ۪ن فرشتن رشک یِوان۔ ترٛٲیتو حضرت شیر خدا، حیدر کرار، شاہ ولایت، حضرت علی کرم اللہ تعالی وجہہ، خلیفۃ المومنین، داماد رسول، داماد رسول، شوہر بتول اور والد حسن و حسین۔ مقام کوتاہ چھُ، یس رسول رحمت فرمایہِ پانہٕ، انا مدینۃ العلم و علی بابها، میں علم کا شہر ہوں، علی رضی اللہ اس کے دروازے ہیں۔ جب بھی علم کے شہر میں جانا پڑے گا، سب سے پہلے علی کا دروازہ کھٹکھٹانا پڑے گا۔ لیکن عجب بالکل نہٕ کِہیٖنۍ، تواضع کوتاہ، پنُن پان کوتاہ صاف کٔرِتھ، باطن کوتاہ صاف کٔرِتھ۔ اکہِ دۄہ چھُ پکان، نوٚو قمیٖض پاجام چھُن سوٗمُت۔ کیٛاہ؟ بڑٕ حظ؟ نوٚو قمیٖض پاجام چھُن سوٗمُت۔ کُرسی پٮ۪ٹھ کھسنہٕ برونٛٹھ، ممبرس پٮ۪ٹھ کھسنہٕ برونٛٹھ، پریزیڈنٹ صٲب بننہٕ برونٛٹھ، کُنہِ علاقُک زیُٹھ بننہٕ برونٛٹھ، کانسٹیچوئنسی ہُنٛد زیُٹھ بننہٕ برونٛٹھ سونٛچو، سونٛچو۔ اگر بہٕ خبر کوتاہ تہِ بوٚڑ بنہٕ، موت ترٛایہِ نہٕ مےٚ تہِ یَلہٕ کینٛہہ۔ اسی کو نہیں۔ مِس پیٚیہِ مےٚ پٮ۪ٹھ، مِس پیٚیہِ۔ حضرت حیدر کرار رضی اللہ تعالیٰ عنہ درٛاے، عجب، پنُن پان باسُن کینٛہہ۔ ییٚلہِ درٛاو، نظر پیٚیَس پننٮ۪ن قمیٖضہِ ہٕنٛدٮ۪ن آستیٖنن کُن۔ کٕمن؟ کٲشِر پٲٹھۍ ونوس نٔرۍ۔ کیٛاہ حظ؟ کٲشِر پٲٹھۍ ونوس نٔرۍ۔ ییٚلہِ نظر پیٚیَس، یِم باسیس خوٗبصوٗرت، دِلس منٛز آس معموٗلی خیال، دوٚپُن، بہٕ کوتاہ سجان، I am a beautiful، بہٕ چھُس سجان۔ یہِ گوٚو عجب، معموٗلی آو دِلس منٛز۔ فوراً گوٚو واپس، أنٛدرٕ کٔڑٕن کینچی۔ یِمن لوٗکن منٛز یہِ خیال آس، یِمن لوٗکن منٛز یہِ خیال آس، تِمو منٛز ییٚمۍ محبت چہِ نظرِ وٕچھن، تٔسی دوٚپُن، ییٚمہِ قمیٖضہِ ہٕنٛدِ یہِ نٔری ژَٹ، ییٚمہِ قمیٖضہِ ہٕنٛدِ نٔری ژَٹ۔ حضرت فاروق اعظم، امیر المومنین، خلیفۃ المومنین، سُہ امیر المومنین، تواضع کوتاہ، انکساری کوتاہ۔ مسجد اقصیٰ چھُ فتح کرٕنۍ۔ کیٛاہ چھُ؟ مسجد اقصیٰ چھُ، انوائٹ چھِ آمٕتۍ کرنہٕ بڑِ پروگرام خٲطرٕ، بڑِ حضرت۔ یہوٗد ییٚمہِ ساتہٕ پننٮ۪ن بچن کھوژناوان چھِ، ییٚمہِ ساتہٕ أسۍ کھوژناووکھ پنٕنۍ بچہِ، أسۍ کیٛاہ چھِ بچن ونان؟ کھۄکھٲے۔ کیٛاہ؟ سٲنۍ بچہِ کھٔتۍ کھۄکھنہِ، یِم کھوژۍ نہٕ زانٛہہ خۄدایس۔ ہاں؟ یِمو چوٚو شراب تہِ، ڈرگس تہِ، ژوٗر تہِ، زار تہِ، اور یِم گٔے اورٕ یورٕ تہِ۔ یِمن یِہنٛدٮ۪ن کارن نِش منٛدچھٲو اَسہِ انسٲنیت۔ لیکن یِم کھوژۍ یارس، خۄدایس کھوژۍ نہٕ کینٛہہ۔ ییٚلہِ یہوٗدۍ ٲسۍ پننٮ۪ن بچن، یِم جیوز چھِ آسان، ییٚلہِ تِم پننٮ۪ن بچن کھوژناوان ٲسۍ، تِم ٲسۍ ونان عمر کیم، یعنی وہ عمر رضی اللہ عنہ سے بچوں کو ڈراتے تھے۔ کٔمۍ سۭتۍ؟ عمر رضی اللہ عنہ۔ حضرت ابو عبیدہ بن جراح رضی اللہ عنہ کٔر انوائٹ، حضرت تشریف حض أنۍزیو۔ کیازِ؟ از حض چھُو تۄہہِ پننہِ مبارک اتھٕ مسجد اقصیٰ ہس دروازٕ ترٛاوُن یَلہٕ۔ پروردگارا، ہاں؟ گژھِ نا تیُتھ کانٛہہ صاحبہ پٲدٕ؟ کم چھِ؟ کائنات چھُ پراران تِتھٮ۪ن فردن۔ أکِس فردٕ سٕنٛدِ سۭتۍ چھِ کائناتٕچ تقدیٖر بدلٲمٕژ۔ اللہ کو کوانٹٹی کی ضرورت نہیں ہوتی ہے، کوالٹی کی ضرورت ہوتی ہے، کثرت کی ضرورت نہیں۔ اللہ کو مردوں کی ضرورت ہوتی ہے۔ رب دپان، ایمان وول اکھ مرد، صحیح ایمان وول اکھ مرد، 100 آدمیوں کے مقابلے میں تنہا کافی ہے، تنہا کافی ہے۔ اللہ اکبر۔ حضرت عمر فاروق رضی اللہ عنہ گٔے پننہِ خاندانہِ ووٚنُن، دوٚپنس، اتہِ دِتہٕ أنٛدرٕ ژٕ قمیٖضہ، تورٕ چھُ ڈیمانڈ آمٕژ۔ کیٛاہ؟ تورٕ چھُ ڈیمانڈ آمٕژ، حضرت از حض أنۍزیو تیُتھ سوٗٹھا لٲگِتھ، تاکہِ لوٗکھ گژھن تُہنٛدِس ڈریسٕے وٕچھِتھ گژھٕنۍ کیٛاہ؟ دیوانہٕ۔ دِلس منٛز آو خیال، دوٚپُن، اَمیُک مطلب گوٚو بہٕ تہِ یِمہٕ ماننہٕ، چھُنا؟ اَمیُک مطلب گوٚو، ہتہٕ حظ کٕمو چھِ یتھ کائناتس باگ دوڑ سنبھٲلمٕژ۔ واقعی تاریخ ان کی مثال پیش نہیں کر سکتی ہے، ہسٹری قاصر ہے ابھی بھی۔ ییٚلہِ درٛاو حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، گۄڈٕنیُک چیٖز تواضع کوتاہ، عجب نٮ۪بر کڑنہٕ خٲطرٕ۔ سوارِ گۄڈٕنیتھ نصیحت، غلامس گۄڈٕنِچ نصیحت، پننِس پانس نصیحت۔ دوٚپنکھ، او صاحبو، أسۍ چھِ ترٛےٚ یِم سفرٕکۍ سٲتھی چھِ، نہ گژھِ سوارِ پٮ۪ٹھ ظُلم گژھُن، نہ گژھِ فاروق اعظمس پٮ۪ٹھ ظُلم گژھُن، اور نہ گژھِ غلامس پٮ۪ٹھ ظُلم آسُن۔ لہذا گۄڈٕنِچ کٲم کرو أسۍ، گۄڈٕنِکِس کلوٗمیٹرس کھژِ سوارِ پٮ۪ٹھ حضرت خلیفۃ المومنین حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، لاکمہِ کرِ تھپھ غلام، دوٚیمِس کلوٗمیٹرس کھژِ خلیفۃ المومنین سٕنٛدِ جایہِ غلام سوارِ، لاکمہِ کرِ تھپھ حضرت خلیفۃ المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ترٛیٚیمِس کلوٗمیٹرس یی سوٲرۍ خٲلی پکناونہٕ، تاکہِ نہ گژھِ مےٚ پٮ۪ٹھ ظُلم، نہ گژھِ غلامس پٮ۪ٹھ ظُلم، نہ گژھِ سوارِ پٮ۪ٹھ ظُلم۔ یُتھُے حضرت خلیفۃ المومنین مسجد اقصیٰ ہس قریب وٲتۍ، تتہِ کٮ۪ن باشندن پیٚیہِ نظر، تِم چھِ حضرت عمر فاروق سٕنٛدِ قمیٖض مبارکہِ کُن وٕچھان۔ یُتھُے نظر پیٚیَس، پنٕنۍ ہستی گِراونہٕ خٲطرٕ، لوٗکن تواضع ہاونہٕ خٲطرٕ، رسول رحمتن ہٕنٛدِس تربیتس پرچار کرنہٕ خٲطرٕ، یُتھُے فاروق اعظم رضی اللہ عنہ سٕنٛدِس جامہ مبارکس نظر پیٚیہِ، اتہِ چھُ اتھ جامہ مبارکس 12 پچہِ لٲگِتھ۔ کۭژاہ؟ 12 پچہِ۔ ٲخری کتھ بوٗزِو۔ یِہوٚے خلیفۃ المومنین، یِہوٚے خلیفۃ المومنین رضی اللہ عنہ اکہِ دۄہ یِوان، لوٗکن کران جمع، مےٚ چھو تۄہہِ نصیحت کرٕنۍ۔ مسجد نبوی آیہِ بٔرِتھ، مسجد نبویس منٛز گٔے لوٗکھ جمع۔ دوٚپُکھ، او فاروق اعظم رضی اللہ عنہ کوٚر آلو، سٲلِم چھُ گلی در گلی، جوک در جوک، مکانو منٛز آیہِ نیٖرِتھ۔ اتہِ گٔے بٔڑ گیدرِنگ جمع، بٔڑ جماعت جمع۔ حضرت گٔے ممبر شریفس پٮ۪ٹھ کھڑا۔ کیٛاہ گٔے؟ حضرت گٔے ممبر شریفس پٮ۪ٹھ کھڑا۔ یُتھُے قریب وٲتۍ، السلام علیکم۔ أتی کتھ بند، نیٖرِو حظ واپس۔ السلام علیکم، نیٖرِو حظ واپس۔ سٲلِم گٔے حیران تہٕ ششدر، پروردگارا، یہِ کیٛاہ دلیل؟ خلیفۃ المومنین نے بُلٲیِتھ أمِس ہے نصیحت ٲس کرٕنۍ، أمۍ کیٛازِ کٔر نہٕ نصیحت؟ نیٚبرٕ کنہِ سمکھیس پنٕنۍ کابینہ، دوٚپُس، حضرت، نصیحت خٲطرے بُلٲیِتھ انیو، نصیحت کیٛازِ کوٚرُکھ نہٕ؟ فرموس، ییٚلہِ بہٕ ممبرس پٮ۪ٹھ کھوٚتُس، مےٚ وٕچھ واریاہ گیدرِنگ، مےٚ دوٚپ، او، ہم سے بھی کوئی بڑھ کر نہیں۔ یُتھُے دِلس منٛز یہِ خیال آم، نبی صٲبٕنۍ کتھ پیٚیَم یاد، عمر، یس دِلس منٛز یہِ آو خیال، ہم بھی کسی سے کم نہیں، سُہ چھُ ییٚمہِ اُمتُک ہلاک گژھن وول نفر۔ مےٚ دوٚپ، پانہ کر پننِس پانس اصلاح، تُہۍ نیٖرِو نٮ۪بر، تُہۍ نیٖرِو ییٚمہِ مجلس منٛز نٮ۪بر، عمر تہِ کرِ نہٕ پنُن پان شو۔ وۄنۍ کیٛاہ کرو؟ تیٚلہِ چھُنہ کرنُے کینٛہہ۔ نہ، ہاں، ییٚلہِ تہِ کانٛہہ چیٖز گژھِ، مےٚ مِلہِ کانٛہہ منصب، پروردگارا، یہِ کتہِ چھُ میون؟ ھذا من فضلی، یہ میرے رب کا فضل ہے، یہ میرے۔ أزیُک سبق تھٲیزیو تُہۍ نوجوان یاد۔ ییٚلہِ أسۍ وٕچھان چھُ، دَپان ترٛےٚ جایہِ گٔے عبرت چہِ نظر گژھِ یِمن ترٛٮ۪ن جایَن دِنۍ، پتہٕ چھُ پانے پنُن پان سنبھلان۔ ہسپتال، قبرستان، جیل۔ دیکھیں کتنے گئے یہاں سے۔ شیٚن تہِ اوسُکھ خاندر گوٚمُت، سُہ اوس بٕڈیومُت ییٚلہِ واپس آو۔ سُہ اوس بٕڈیومُت۔ اور کۭتیٛاہ یِم لرِ لوٚر پکان ٲسۍ۔ اوترٕ آسیو تۄہہِ وٕچھتھ، اَسہِ چھُ پنُن مےٚ عزیٖز آسان محترم زاہد صٲب، تٔمۍ سُنٛد انکل تہِ اوس تتھ منٛز، محترم شبیٖر صٲب غالباً۔ یورٕ ٲسۍ بِچٲرۍ وتہِ پٮ۪ٹھ بِہِتھ۔ یوٚتام مےٚ بوٗز راتھٕے، گٲڑۍ آیہِ یورٕ، کیٛاہ آسہِ ہے تِمو سوٗنٛچمُت، أسۍ واتوٕے نہٕ گرٕ، أسۍ واتو نہٕ گرٕ کینٛہہ۔ چلے گئے اللہ کے حوالے۔ اللہ تعالیٰ ہس منٛگو، خدا کٔرِن تِمن تہِ مغفرت، جنت الفردوس کٔرِنکھ عطا۔ اور بیٚیہِ چھِ خصوٗصی گُزٲرِش، تۄہہِ آسہِ پتہٕے، ییٚمہِ کانسٹچُنسی ہٕنٛدۍ ٲسۍ اَکہِ وقتٕکۍ زٕ ڈاکٹر مصطفیٰ کمال صٲب، تِم تہِ گٔے اللہ تعالیٰ ہس سٕنٛدِس دربارس منٛز، تِمن تہِ کٔرِو دعایہِ مغفرت، اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت عطا۔ اور بیٚیہِ چھِ یِہوٚے شبیر احمد ڈار صٲب گۄبل، بیٚیہِ گٔے منظور احمد ملک صٲب راوت پورہ، بیٚیہِ فاروق احمد پیٖر صٲب وُسن، سٲلمن پٔرِو اکہِ لٹہِ قل هو الله احد، الله الصمد، لم یلد ولم یولد ولم یکن له کفوا احد۔ اللہ تعالیٰ کٔرِن یِمن غریق رحمت، جنت الفردوس کٔرِنکھ عطا، جنتس منٛز کٔرِنکھ اعلیٰ مقام نصیب۔ بیٚیہِ چھِ اکھ بیٚنہِ اکھ اَسہِ دعایہِ شفا خٲطرٕ ووٚنمُت، أمِس تہِ کٔرۍزیو دعا، اللہ تعالیٰ کٔرِنَس شفایہِ کامل، شفایہِ عاجل، شفایہِ دائم۔ بیٚیہِ چھِ شمیمہ بانو 7 مہینے سے ایک مرض میں مبتلا ہے۔ یہِ چھِنہٕ یِہوٚے بِچٲر کینٛہہ۔ ییٚلہِ أسۍ کٔشیٖرِ نظر ترٛاوان چھُ، برٛونٛہہ ٲسۍ بوزان علاقس منٛز چھُ کَتھ جایہِ کُس تام کیس آمُت سی اے اوُک یا ٹیوٗمرُک۔ اس وقت محلے محلے کی یہ داستان ہے۔ خدایس چھُ نوجوانو سٮ۪ٹھاہ تنہٲیی منٛز منٛگنٕچ ضروٗرت، رۄبس چھُ زارٕ پار کرنٕچ ضروٗرت۔ اللہ تعالیٰ گژھِ یتھ اُمتس دستگیری کرُن، خدا گژھِ یتھ اُمتس محفوٗظ تھاوُن۔ یِم مبتلا تِمن کٔرِن رۄبِ کائنات شفا۔ یا اللہ پروردگارا، یُس یہِ بچی کچی اُمت چھے، یِم نوجوان چھِ، ہر أکِس نوجوانس کٔرزِ یِتھیو دادیو نِش رٲچھ، اسہِ گُناہ گارن کٔرزِ رٲچھ، سٲنِس عیالس کٔرزِ رٲچھ، سورٕ پوٗرٕ جنجالس کٔرزِ رٲچھ۔ یِم تہِ دعا خٲطرٕ ونان یا یِمو نہٕ ووٚنمُت کینٛہہ، پوٗرٕ اُمتِ محمد صلی اللہ علیہ وسلمس کر یِتھیو دادیو نِش رٲچھ، یِتھٮ۪ن لاعلاج مرضن کر شفا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ تۄہہِ چھُو پاے، انشاءاللہ تعالیٰ، مےٚ کٔر أمۍ